السلام عليكم ورحمة الله وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن نبينا محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا بين يدي الساعة. من يطع الله ورسوله فقد فاز فوزا عظيما، ومن يعص الله ورسوله فقد غوى وضل ضلالا بعيدا. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تبارك وتعالى في محكم التنزيل بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ولقد بعثنا في كل أمة رسولا أن اعبدوا الله واجتنبوا الطاغوت. وقال عز من قائل: فمن يكفر بالطاغوت ويؤمن بالله فقد استمسك بالعروة الوثقى لا انفصام لها والله سميع عليم. اللهم علمنا ما جهلنا وانفعنا بما علمتنا، ربنا زدنا علما. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها، أنت وليها ومولاها. اللهم إنا عبادك بنو عبادك بنو إمائك، نواصينا في يدك، ماض فينا حكمك، عدل فينا قضاؤك، نسألك بكل اسم هو لك، سميت به نفسك أو أنزلته في كتابك أو علمته أحدا من خلقك أو استأثرت به في علم الغيب عندك، أن تجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وجلاء صدورنا وذهاب همومنا وغمومنا يا أرحم الراحمين. اللهم اغفر لجميع المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطيئات. اللهم انصر من نصر دين محمد صلى الله عليه وسلم واجعلنا منهم، واخذل من أعرض عن دينه صلى الله عليه وسلم ولا تجعلنا منهم. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم ارفع عنا البلاء والوباء والزنا والزلازل والمحن والفتن ما ظهر منها وما بطن. آمين يا رب العالمين. اللہ سبحانہ و تعالیٰ سٕنٛدۍ تعریفات، یِم صُبحس پٮ۪ٹھ ییٚتٮ۪تھ بیان چھِ یِوان کرنہٕ، أسۍ تہِ چھِ رۄبِ کائنات سٕنٛدۍ تحمید و تسبیح بیان کران، تسُنٛد بجر بیان کران۔ سٲری تعریف شوٗبوٕنۍ تٔتھۍ ذاتس، یس سٕنٛدۍ تعریف آسمانن پٮ۪ٹھ سپدان، یس سٕنٛز تسبیح زمین وٲلۍ چھِ کران، ییٚمہِ سٕنٛدۍ حمد تہٕ تعریف انبیاء کرامو پٔرۍ، ییٚمہِ سٕنٛدۍ تحمیدات تہٕ محامد بیان کٔرۍ اولینو تہٕ آخرینو۔ بے شمار درود تہٕ سلام بر ذات رسول اکرم صلی اللہ تعالیٰ علیہ وسلم، یِم رۄبِ کائناتن ٲسۍ پنُن تعارف، پنٕنۍ زان، پنٕنۍ حقوق، پنٕنۍ خصوصیات بیان کرنہٕ خٲطرٕ مبعوث کٔرۍ، یِم کائنات منٛز ساروی کھۄتہٕ افضل، بنی آدمن ہٕنٛدۍ سردار، انبیاء کرامن ہٕنٛدۍ امام، شافع محشر، ساقی کوثر صلی اللہ علیہ وسلم، خاتم النبیین بنٲوِتھ مبعوث آے کرنہٕ۔ اے رب کریم، سانہِ طرفہٕ سوز تِمن پٮ۪ٹھ بے شمار درود، بے شمار سلام۔ ربہ کر تِمن مقام محمود عطا، اسہِ کر تِہنٛز شفاعت نصیب، سانٮ۪ن دِلن منٛز تراو تِہُنٛد محبت، اسہِ دِ تِہنٛدِس رسالتس، تِہنٛدِس نبوتس پٮ۪ٹھ کما حقہ ایمان اننُک توفیق۔ رۄبا، تِہنٛز محبت تراو دِلن منٛز۔ ییٚمہِ ییٚمہِ ساتن تِہُنٛد نامِ مبارک بوزو، تِمن پٮ۪ٹھ تہِ درود تہٕ سلام سوزنُک توفیق۔ رۄبا، اسہِ تُلزِ تِہنٛدسٕے جنڈس تل، اسہِ کٔرزِ تِہنٛز شفاعت نصیب، تِہنٛدِ دستِ مبارکہٕ سۭتۍ کٔرزِ اسہِ کوثرٕکۍ جام نصیب۔ آمین یا رب العالمین۔ محترم عبداللطیف صٲبنہِ امہِ بیان پتہٕ اوس دل ونان کہ شیخ الاسلام علامہ ابن باز، علمٕکۍ چراغ، یِہُنٛدُے ذکرِ خٲر، علمی تہٕ عملی جہاد پکناوو برونٛہہ۔ یِمن متعلق مسجد نبوی مدرس شیخ عبد المحسن العباد حفظہ اللہ فرمو تِہنٛدِ وفات پتہٕ، اقول فیہ ما قالہ ابن حجر فی ابن المبارک۔ یہِ عظیم ہستی، أمِس متعلق ونہٕ بہٕ تی، یہِ امام ابن حجرن تقریب التہذیبس منٛز حضرت عبداللہ ابن مبارک رحمۃ اللہ علیہ متعلق بیان کوٚر، جمعت فیہ خصال الخیر کلہ، خٲرچہِ ساری خصلتہٕ، خٲرٕکۍ سٲری صفات، تِم ٲسۍ بدرجۂ اتم موجود علامہ ابن باز رحمۃ اللہ علیہ اندر۔ اللہ سبحانہ و تعالیٰ دِیِن تِہنٛدِ علمُک تہِ اُمتس فٲیدٕ۔ اور الحمدللہ، اسہِ سارنٕے چھُ تِہُنٛد شرفِ تلمذ حٲصِل سپُدمُت۔ علم، حکمت، تدبر، وسعتِ نظر، تِہٕنٛز چھَنہٕ بیٛاکھ مثال وٕنکیٚس دُنیاہَس منٛز کِہیٖنۍ۔ شاہ فہد سُنٛد نیٚچُو عبدالعزیز بن فہد پننِس تعزیتی نوٹس منٛز لیکھان، بچپن پٮ۪ٹھ اوسُس بوزان باب صٲبس نِش، سماحت الوالد، سماحت الوالد، سماحت الشیخ، عزتہٕ سۭتۍ ناو، تکریم سۭتۍ ناو، اعزاز سۭتۍ ناو۔ پتہٕ اوسُس سونٛچان، اما عربس چھا بادشاہ میون باب صٲب، کِنہٕ عربس چھُ بادشاہ یہِ کُس تام شیخ؟ یہِ کُس سنا یوٗتاہ بوٚڑ چھُ کہِ میون باب صٲب چھُ اژوُن تہِ نیروُن تہِ، دربٲرین سۭتۍ مشورٕ کرنہٕ وِزِ تہِ، کانٛہہ فٲصلہٕ ہٮ۪نہٕ وِزِ تہِ أمِسٕے عظیٖم شیخ سُنٛد حوالہٕ دِوان، ذِکرِ خٲر کران۔ دَپان، یُتھُے مےٚ ہوش سنبھول، پتہٕ دوٚپُم اَکہِ دۄہن، بہٕ وٕچھِ ہا یہِ باب صٲب کیازِ أمِس پٮ۪ٹھ یوٗتاہ فِدا۔ گوس بہٕ اَکہِ دۄہن اَتھ مجلس منٛز۔ ابن باز رحمۃ اللہ علیہ وٕچھُم قریب پٮ۪ٹھ۔ تٔمۍ سُنٛد علم، تٔمۍ سُنٛد حلم، تِہُنٛد کرم، تِہٕنٛز مہمان نوٲزی، تِہُنٛد صبر اور تِم سٲری صفات، یِمن کُن اشارٕ کوٚر عبدالمحسن العباد حفظہ اللہ۔ فرمووُن، دوٚپُن، یہِ کیٛاہ سا بچپن پٮ۪ٹھ شاہ فہد سٕنٛدِ زبٲنۍ بہٕ بوزان اوسُس أمِس عظیٖم امامس متعلق، مگر ییٚتہِ وٲتِتھ لوٚگ مےٚ یہِ درس کہِ میون باب صٲب اوس نہٕ ابن باز سُنٛد حقٕے ہٮ۪کان ادا کٔرِتھ۔ سبحان اللہ۔ تٔمۍ سٕے نِش یِہِنٛدۍ اعلیٰ صفات بوٗزِتھ گوٚو عبدالعزیز بن فہدس منٛز جذبہٕ، بہٕ وٕچھان یہِ کُس عظیٖم شیخ۔ مگر ییٚلہِ مجلس منٛز ووت، تتہِ چھُ پنُن بیان بدلاوان، دپان، میٲنۍ باب صٲبن چھُنہٕ أمِس عظیٖم علمی ہستی ہُنٛد حقٕے ہیوٚکمُت ادا کٔرِتھ۔ بہرحال، یہِ اوس ابن باز رحمۃ اللہ علیہ۔ بہٕ یتھ موضوعس پٮ۪ٹھ ییٚتٮ۪تھ کتھ چھُس یژھان کرُن، سۄ چھِ سۄ عظیٖم دعوت، یۄس دعوت ہٮ۪تھ اللہ سبحانہ و تعالیٰ ہن پنٕنۍ انبیاء کرام تاریخ کٮ۪ن مختلف اوقاتن منٛز، تاریخ کٮ۪ن مختلف علاقن کُن مبعوث کٔرۍ، مختلف قومن کُن اور مختلف زبانن کُن۔ میون مراد چھُ توحید باری تعالیٰ۔ اللہ سبحانہ و تعالیٰ ہن یُس تہِ پیغمبر، یُس تہِ رسول دُنیاہس منٛز مبعوث کوٚر، تٔمۍ سٕنٛدِ دعوتُک بُنیادی عنصر اوس آسان رب کائنات سٕنٛز وحدانیت، مگر فی نفس الوقت غیر اللہ سُنٛد انکار، غیر اللہ سُنٛد انکار۔ تِکیازِ سون کلمہٕ چھُ گژھان شروع لا الہ سۭتۍ، نفی تہٕ انکار، نفی انکار۔ گۄڈٕ چھُ مطلوب پرٛٮ۪تھ بندس، سُہ گژھِ پننہِ دٮ۪ماغہٕ تہٕ دِلہٕ منٛز رب کائناتس بغٲر بیٚیہِ سارے نٮ۪بر کڑُن۔ تِہنٛدِ الوہیتُک، تِہنٛدِ ربوبیتُک، تِہنٛدٮ۪ن اسماء و صفاتن ہٕنٛدِ حوالہٕ گژھِ نہٕ رب سٕنٛز جایہِ سُہ پننِس دِل و دٮ۪ماغس منٛز کٲنٛسہِ تہِ بساوُن۔ لا الہ۔ کٕہٕنۍ معبود برحق چھُنہٕ، کانٛہہ تہِ چھُنہٕ عبادتس لایق۔ تمہِ پتہٕ چھُ گژھان اقرار شروع، تمہِ پتہٕ چھُ گژھان اثبات شروع، الا اللہ، سوائے حضرت اللہ جل شانہ۔ رب کائنات فرمان، اسہِ سوٗزۍ پرٛٮ۪تھ بستی کُن رسول اور تِہنٛز دعوت ٲس، ان اعبدوا اللہ واجتنبوا الطاغوت۔ اسہِ سوٗزۍ پرٛٮ۪تھ بستی کُن رسول، پرٛٮ۪تھ امتس اندر رسول، اور تِہنٛدِ دعوتُک مرکزی محور تہٕ نقطہٕ بنیاد ٲس آسان، ان اعبدوا اللہ، تُہۍ کٔرِو عبادت تہٕ بندگی حضرت اللہ جل شانہ سٕنٛز۔ واجتنبوا الطاغوت، بیٚیہِ اوس تِہنٛدِ دعوتُک مرکزی نقطہٕ آسان اللہ سبحانہ و تعالیٰ ہس بغٲر بیٚیہِ یِمن رۄب سٕنٛز جاے کُنہِ تہِ معاملس منٛز عطا چھِ آمٕژ کرنہٕ، تِم چھِ طاغوت، اور تِمو طاغوتو نِش کٔرِو کُلی طور اجتناب، تِمن نِش روٗزِو دوٗر۔ گویا رۄب سٕنٛدِ وحدانیتُک اقرار توٚتام چھُنہٕ مومن سٕنٛدِ زبٲنۍ رۄبِ کائناتس تسلیم، یوٚتتھ تامتھ نہٕ سُہ کفر بالطاغوت تہِ کرِ۔ یِہوٚے چھُ معنی لا الہ الا اللہ۔ تِکیازِ لا الہس منٛز چھُ کفر بالطاغوت گژھان اور الا اللہس منٛز چھُ ایمان باللہ سپدان۔ رب کائنات فرماوان، فمن یکفر بالطاغوت ویؤمن باللہ۔ اتہِ آیہِ لا الہ الا اللہ ترتیب۔ ییٚمۍ شخصن طاغوتس انکار کوٚر، اللہ تعالیٰ ہس پٮ۪ٹھ اوٚن ایمان، فقد استمسک بالعروۃ الوثقی، تٔمی شخصن کٔر مضبوط رزِ تھپھ۔ کٔمۍ شخصن؟ ییٚمۍ طاغوتس انکار کوٚر، ییٚمۍ طاغوتس سۭتۍ کفر کوٚر، اللہ سبحانہ و تعالیٰ ہس پٮ۪ٹھ اوٚنُن ایمان، تٔمی کٔر مضبوط رزِ تھپھ۔ العروۃ الوثقی، اہل علم چھِ امِچ تشریح کران، العروۃ الوثقی گوٚو لا الہ الا اللہ۔ کینٛژو بزرگو تشریح کٔرمٕژ، العروۃ الوثقی گوٚو الاسلام۔ کینٛژو کٔر اتھ تشریح، نہ حض، یہِ گوٚو القرآن۔ بہرحال، خلاصہٕ چھُ سارنٕے ہُنٛد کہِ العروہ چھِ عربی پٲٹھۍ ونان لورِ ہٕنٛزِ تتھ جایہِ یا تلوارِ ہٕنٛز تتھ جایہِ، ییٚتٮ۪تھ ہینڈل آسان، تھپھ کرنٕچ جاے آسان۔ پتہٕ چونکہ ییٚلہِ تتھ انسان تھپھ کرِ، تمہِ سۭتۍ چھُ ڈنڈٕ تہِ تہٕ تلوار کمپلیٹلی اتھس منٛز، قبضس منٛز یِوان۔ گویا ییٚمۍ کفر بالطاغوت کوٚر، اللہ سبحانہ و تعالیٰ ہس پٮ۪ٹھ ایمان اوٚن، تٔمۍ کٔر اسلامس، اسلام چہِ رزِ، اسلام چہِ تلوارِ، قرآن چہِ تلوارِ، لا الہ الا اللہ چہِ تلوارِ مضبوطی سۭتۍ تھپھ۔ اتٮ۪تھ آو ایمان باللہ اکھ چیٖز، اور بیٛاکھ آو کفر بالطاغوت۔ ایمان باللہ گوٚو اللہ سبحانہ و تعالیٰ سٕنٛدِس وجوٗدس، تِہنٛدِس ذاتِ مبارکس، تِہنٛدِس ربوبیتس، تِہنٛدِس الوہیتس، تِہنٛدٮ۪ن اسما و صفاتن پٮ۪ٹھ ایمان انُن، زبٲنۍ سۭتۍ اقرار، دِلہٕ سۭتۍ تصدیق اور اعضاء جوارحو تمی مطٲبق عمل کرنہِ۔ یہِ گوٚو ایمان باللہ۔ اور کفر بالطاغوتُک مطلب گوٚو یہِ، ییٚلہِ تُہۍ الوہیت کِس عظمتس پٮ۪ٹھ حضرت رب کائنات سٕنٛدِ ذاتُک، تِہنٛدِ وحدانیتُک عقیدٕ تھووُ، آباد کوٚروٕ، عقیدٕ سمجھوٕ، اتھ پٮ۪ٹھ اوٚنوٕ ایمان، تیٚلہِ چھُ تۄہہِ دٮ۪ماغ تہٕ دِلہٕ منٛز بیٚیِس مخلوق سُنٛد، خواہ سُہ بیٛاکھ مخلوق آسمٲنی ملک ٲسِن، کانٛہہ پیغمبر مرسل ٲسِن، کانٛہہ بزرگ دین ٲسِن، کانٛہہ رُت انسانا ٲسِن، کانٛہہ شجر و حجر ٲسِن، کانٛہہ پہاڑ و جنگل ٲسِن، آفتاب و مہتاب ٲسِن، سمندرُک آب ٲسِن، فضاہن ہُنٛد ہوا ٲسِن، یُس تہِ آسہِ سُہ، تِمن سارنٕے منٛز چھِ اَسہِ الوہیتٕچ نفی کرٕنۍ، ربوبیتٕچ نفی کرٕنۍ، نفع نقصان کہِ مٲلِک آسنُک انکار کرُن۔ تیٚلی گژھِ کفر بالطاغوت۔ طاغوت، یہِ لفظ چھُ عام طور قرآن و حدیثس منٛز یِوان اور عام دعوتی پس منظرس منٛز چھُ سٲنِس جماعتس کُن اکھ عجیب و غریب نسبت یِوان کرنہٕ مختلف علاقن تہٕ جاین منٛز۔ دپان، ہتہٕ حض، وۄنۍ کۭتِس کالس روٗزِو تُہۍ توحیدٕے بیان کران؟ یتھ طاغوت کِس نظامس تہِ کٔرۍزیو کُنہِ ساتہٕ تور۔ عام طور چھُ اکھ شبہہ یِوان پھٲلاونہٕ، ہتہٕ حض، توحید چھِ ونان، توحید چھِ بیان کران، مگر طاغوتی نظامس خلاف کتھا چھنہٕ گژھان کینٛہہ۔ آز چھُس بہٕ یژھان یتھ عظیم الشان مسجد شریفس اندر، یتھ عظیم الشان گیدرنگ منٛز مسلمانن ہٕنٛدٮ۪ن یِمن روشن چہرن برونٛہہ کنس اتھ طاغوتی نظامس رژھ کھنڈ وضاحت کرٕنۍ اور تمہِ پتن یہِ بیان کرُن کہِ یہِ جماعت کِتھ کٔنۍ چھِ پنُن شب و روز خرچ کٔرِتھ پنُن تعلیمی نظام، پنُن تبلیغی نظام، پنُن دعوتی نظام، پنُن تنظیمی سسٹم أتھۍ طاغوتی نظامس خلاف مشغول تہٕ منہمک کٔرِتھ۔ وۄنۍ بوٗزِو تۄہہِ، لا الہ الا اللہ، لا الہ، اتھ کٔرٕکھ اشارٕ، فمن یکفر بالطاغوت۔ فمن یکفر بالطاغوتُک مطلب چھُ لا الہس منٛز۔ واجتنبوا الطاغوتُک معنی چھُ لا الہس منٛز، الا اللہس منٛز چھُ ویؤمن باللہ، یؤمن باللہُک معنی طاغوت۔ یِیِو أسۍ پرٛژھو قرآنس طاغوت کتھ چھِ ونان؟ طاغوت چھُ درٛامُت طغی یطغی منٛز۔ قرآن حکیمس منٛز چھُ اللہ سبحانہ و تعالیٰ أکِس جایہِ فرماوان، انا لما طغی الماء حملناکم فی الجاریہ۔ أسۍ ییٚمہِ ساتن آبن سرکشی کٔر، ییٚلہِ آب طغیٲنی پٮ۪ٹھ آو، أسۍ تُلِو تُہۍ ناوَن منٛز۔ اَتٮ۪تھ آو طغیٰہُک لفظ۔ طغیٰ مطلب گوٚو سرکشی کرٕنۍ۔ ییٚمہِ ساتن جہلمُک آب سرینگر کُن چھُ پکان، آسمان چھُ پنُن روٗد یَلہٕ تراوان۔ متعلقہ فلڈ چینلہٕ وٲلۍ چھِ روزان أکِس میٖٹرس نظر تھٲوِتھ۔ پتہٕ ییٚمہِ ساتن اکہِ محدوٗد مقامہٕ پٮ۪ٹھ آب تھوٚد چھُ وۄتھان، اخبار وٲلۍ چھِ سُرخی لیکھان، جہلم طغیانی پر آ گیا۔ آب ہسا چھُ طغیٲنی ہُنٛد شکار۔ طغیٲنی مطلب کیٛاہ گوٚو؟ شاباش۔ آب درٛاو پننیو حدو، آب درٛاو پننیو حدو نٮ۪بر۔ یہِ چھُ لفظی معنی طغیان۔ انا لما طغی الماء، اور یہِ کوٚر قرآنن استعمال۔ اسہِ ییٚمہِ ساتن آبن طغیٲنی کٔر، یعنی آب ییٚمہِ ساتن پننیو حدو درٛاو، حضرت نوح علیہ الصلوۃ والسلامن قوم، تِمن پٮ۪ٹھ گوٚو نا آبُک عذاب نٲزِل، تِم آیہِ غرق کرنہٕ۔ مگر حضرت نوح علیہ الصلوۃ والسلام تِم کھٔتۍ نایو منٛز اور یِمو اہل ایمانو نایو منٛز پناہ نیوٗ، رۄبِ کائناتن دیُت تِمن نجات۔ تٔتھۍ کُن کوٚرُکھ اشارٕ، انا لما طغی الماء حملناکم فی الجاریہ۔ ییٚمہِ ساتن آبن سرکشی کٔر، آبن پننیو حدوٗدو تجاوز کوٚر، اسہِ تُلِو تُہۍ نایہِ منٛز۔ توٚروٕ حض تۄہہِ اتہِ فکرِ طاغوت کمہِ منٛز چھُ درٛامُت؟ شاباش، تُہۍ چھِوا مےٚ سۭتۍ؟ طاغوت چھُ درٛامُت طغی یطغی منٛز۔ اور طغیٰہُک مطلب گوٚو حد نِش تجاوز، یُس متعین کردہ حد چھِ آسان۔ اللہ سبحانہ و تعالیٰ ہن بنوو دُنیاہس منٛز انسان کمہِ خٲطرٕ؟ شاباش۔ سورہ ذاریاتس منٛز اللہ تعالیٰ فرماوان، وما خلقت الجن والانس الا لیعبدون۔ مےٚ کوٚر نہٕ جِن تہٕ انسان پٲدٕ مگر کمہِ خٲطرٕ؟ عبادتہٕ خٲطرٕ۔ یُس بندٕ ساروی کھۄتہٕ زیادٕ عبادت کرِ، سُہ کیٛاہ بنہِ؟ سُہ کیٛاہ بنہِ؟ سُہ روزیا بندٕ کِنہٕ سُہ گژھِ ہیوٚر پہن؟ حضرت محمد عربی صلی اللہ علیہ وسلمس کھۄتہٕ بوٚڑ بندٕ، مقرب بندٕ، محبوب بندٕ، ٹوٹھ بندٕ وُچھ نہٕ روئے زمینن۔ مگر امہِ باوجود عبادت کِس اعلیٰ مقامس پٮ۪ٹھ فٲیز، فرماوان، انما انا عبد فقولوا عبد اللہ و رسولہ۔ بہٕ چھُس رۄب سُنٛد بندٕ، تُہۍ ؤنِو اللہ تعالیٰ سُنٛد بندٕ، اللہ تعالیٰ سُنٛد رسول۔ مگر امہِ برخلاف اوس سُہ خسیس انسان تہِ، سُہ ذلیل انسان تہِ، ییٚمِس پنُن نفس گوٚو مٔشِتھ، بلکہِ ووت کمزور، بے بس لُکن۔ تِمن ووٚن، دوٚپُن، ہے، ما علمت لکم من الہ غیری۔ مےٚ نہ چھُ باسان یتھ دُنیاہس منٛز چھُ میانہِ بغٲر تہِ تۄہہِ کانٛہہ معبوٗدا۔ وۄنۍ کٔرِو تُہۍ مے عبادت۔ انا ربکم الاعلی۔ بہٕ چھُسو تُہُنٛد بوٚڑ خۄدا، رۄب۔ بہٕ چھُسو تُہُنٛد بوٚڑ رۄب۔ اوس کیٛاہ ژکہِ؟ اکھ انسان۔ مگر أمِس انسانس گوٚو پنُن مقام مٔشِتھ۔ مقام عبدیت نِش کوٚر تجاوز، أمۍ کٔر طغیٲنی، أمۍ کٔر سرکشی۔ رۄبِ کائناتن کوٚر أمۍ سٕنٛدِ سرکشی ہُنٛد ذِکر قرآنِ حکیمس منٛز۔ حضرت موسیٰ علیہ الصلوۃ والسلامس ییٚمہِ ساتہٕ اللہ تعالیٰ ہن ووٚن أمِس سرکش بندس، یُس حد ڈوٚل، ییٚمہِ حد تجاوز کوٚر، فرموو، اذهب الى فرعون انه طغى۔ اذهب الى فرعون، اے موسیٰ علیہ الصلوۃ والسلام، ژٕ گژھ فرعونس نِش۔ تِکیازِ فرعونن کیٛاہ کوٚر؟ شاباش۔ فرعونن کیٛاہ کوٚر؟ طغى، تجاوز۔ سُہ درٛاو حدٕ منٛزٕ۔ تٔمۍ کٔر انسٲنی لِمٹ کرٛاس۔ تٔمۍ کٔر بندٕ سٕنٛز لِمٹ کرٛاس۔ بندٕ سٕنٛز کٲم ٲس رۄبس برٛونٛٹھ کنس جُکُن۔ بندٕ سٕنٛز کٲم ٲس وقتہٕ کِس پیغمبرس اتباع کرٕنۍ۔ مگر تٔمۍ ووٚن، "انا ربکم الاعلی۔" بیٚیِس جایہِ ووٚنُن، "ما علمت لکم من الہ غیری۔" بہٕ چھُس نہٕ زانٲنی پانس بغٲر بیٚیہِ تہِ چھا تۄہہِ کانٛہہ معبوٗد؟ سون معبوٗد کُس؟ تِم کتہِ چھِ؟ عرشس پٮ۪ٹھ۔ اعتقاد چھُوا؟ الرحمن علی العرش استوی۔ رحمان چھُ عرشس پٮ۪ٹھ مستوی، مگر سُہ فرشہِ وول، ذلیل تہٕ حقیٖر انسان، طغى، طغیٲنی، سرکشی، بغاوتس پٮ۪ٹھ یوٗتاہ آمادٕ کہِ تٔمۍ کوٚر خدٲیی صفاتن ہُنٛد پانس اندر دعویٰ۔ ربوبیتُک تہِ کوٚرُن دعویٰ، الوہیتُک تہِ کوٚرُن دعویٰ۔ ربوبیتُک دعویٰ کوٚرُن تمہِ ساتن، ییٚلہِ کیٛاہ ووٚنُن؟ "انا ربکم الاعلی۔" الوہیتُک دعویٰ کوٚرُن تمہِ ساتن، ییٚمہِ ساتن ووٚنُن، "ما علمت لکم من الہ غیری۔" نمروٗدن کوٚر صفاتن ہُنٛد تہِ دعویٰ، "انا احیی و امیت"، بٕے چھُس زِندٕ تہِ کران، بٕے چھُس ماران۔ یہِ انسان یُس حقیٖر، یہِ انسان یُس بندٕ اوس، أمۍ کوٚر تجاوز، أمۍ کٔر طغیٲنی، یہِ درٛاو حدٕ منٛز نٮ۪بر۔ رۄبِ کائناتن فرموو، اسہِ سوٗزۍ پرٛٮ۪تھ بستی کُن پیغمبر، تِمن اوس یہِ آمُت حُکم دِنہٕ، تُہۍ ؤنِو لُکن بندگی کٔرِو کٔمۍ سٕنٛز؟ اللہ تعالیٰ سٕنٛز۔ واجتنبوا الطاغوت، طاغوت نِش روٗزِو دوٗر۔ وۄنۍ توٚرا اتٮ۪تھ کینٛژھا فِکرِ طاغوت کُس گوٚو؟ شاباش، توٚرا کینٛہہ فِکرِ؟ یِم سرکش، یِم لوٗکن چھِ ونان، میٲنۍ کٔرِو عبادت۔ ما كان لبشر أن يؤتيه الله الكتاب والحكم والنبوة ثم يقول للناس كونوا عبادا لي۔ کٲنٛسہِ بشرس خٲطرٕ چھُنہٕ مناسب کہِ اللہ تعالیٰ کیٛاہ کرِ تٔمِس سرفراز وحی سۭتۍ، اللہ تعالیٰ کرِ تٔمِس کِتاب عطا، پتہٕ وَنہِ سُہ بیٚیہِ پننی ہِوٮ۪ن بیٚین انسانن، میٲنۍ بندٕ بٔنۍزیو تٔمۍ سٕنٛدِ نہٕ۔ یہِ چھُنہٕ کٲنٛسہِ خٲطرٕ مناسب۔ مگر بندٕ چھُ طاغوت، انسان چھُ طاغوت تمہِ ساتن بنان، ییٚمہِ ساتن سُہ پننہِ حدِ عبدیت منٛز نیرِ نٮ۪بر اور پنُن پان کرِ کٔمۍ سٕنٛز جایہِ کھڑا؟ شاباش، شاباش۔ یہِ چھُ ساروی کھۄتہٕ بوٚڑ طاغوت ابلیسس پتہٕ۔ یہِ چھُ ابلیسس پتہٕ، کیازِ طغى یطغى گوٚو حدٕ نِش ڈلُن۔ اور یہِ أسۍ پرٛژھو مفسرینن، تۄہہِ کیٛاہ توٚروٕ فِکرِ طاغوت؟ طاغوت کیٛاہ گوٚو؟ امام ابن کثیر، امام ابن کثیر سُنٛد ناو چھُوا بوٗزمُت؟ شاباش۔ کُس چھُ؟ امام ابن کثیر رحمۃ اللہ علیہ کُس اوس؟ مفسر قرآن، مؤرخ اسلام، محدث، حضرت شیخ الاسلام ابن تیمیہ رحمۃ اللہ علیہ سُنٛد شاگرد، تفسیر القرآن العظیم، بٔڑ مشہوٗر کِتاب لیٚچھمٕژ تفسیرس۔ تِم چھِ فرماوان، طاغوت کتھ چھِ ونان؟ طاغوت كل قوم من يتحاكمون إليه في غير شرع الله۔ پرٛٮ۪تھ قومس چھُ طاغوت سُہ آسان، یتھ نِش تِم پننٮ۪ن معاملن ہُنٛد فٲصلہٕ چھِ ژھانڈان رۄب سٕنٛدِ شریعتہٕ نٮ۪بر۔ وۄنۍ کٔرِو پانے تصور، کُس کُس ہیٚکہِ یِتھ؟ طاغوت كل قوم، پرٛٮ۪تھ قومُک طاغوت چھُ سُہ، ییٚمِس کُن تِم فٲصلہٕ کرنہٕ وِزِ رجوع چھِ کران اللہ تعالیٰ سُنٛد شریعت پسے پُش ترٲوِتھ۔ توٚرا فِکرِ؟ أمۍ سُنٛدُے بیٛاکھ ساتھی ابن قیم رحمۃ اللہ علیہ طاغوتٕچ تشریح کران۔ فرماوان، طاغوت گوٚو من تجاوز العبد حده، إذا تجاوز العبد حده من معبود أو متبوع أو مطاع۔ ترٛےٚ چیٖز فرمٲیِکھ۔ دوٚپُن، ییٚمہِ ساتَن بندٕ ترٛٮ۪ن مسلن متعلق پنٕنۍ حدوٗد، لِمِٹس کراس چھُ کران، ییٚلہِ کانٛہہ بندٕ ترٛٮ۪ن چیٖزن کُن نظر ترٛٲوِتھ پنٕنۍ حدوٗد تجاوز چھُ کران، یِم حدوٗد أمِس متعین چھِ آمٕتۍ کرنہٕ، تِمو حدوٗدو نِش چھُ نٮ۪بر نیران۔ اکھ گوٚو ییٚلہِ پننِس رۄبس حضرت اللہ جل شانہ سٕنٛدِ متعلق سُہ حد نٮ۪بر نیرِ، یا عبادت کہِ رنٛگۍ سُہ نٮ۪بر نیرِ۔ عبادت کٔمِس خٲطرٕ چھِ کرٕنۍ؟ شاباش، اللہ سبحانہ و تعالیٰ ہس خٲطرٕ۔ رۄب سٕنٛدِس دربارس منٛز چھِ، "إن صلاتي ونسكي ومحياي ومماتي لله، لله۔" مگر ییٚمہِ ساتہٕ یہِ صلات بنہِ لغیر اللہ، ییٚمہِ ساتہٕ یہِ نسک بنہِ لغیر اللہ، ییٚمہِ ساتہٕ یہِ ذبح بنہِ لغیر اللہ، ییٚمہِ ساتہٕ یہِ نذر بنہِ لغیر اللہ، ییٚمہِ ساتہٕ یہِ توکل آسہِ لغیر اللہ، ییٚمہِ ساتہٕ خوف و بیم آسہِ غیر اللہ سٕنٛد، ییٚمہِ ساتہٕ یِم سٲری معاملات غیر اللہ سٕنٛدۍ آسن، فقد طغى، او فقد اتخذه طاغوتا، تٔمۍ بنوو سُہ طاغوت۔ رب کائناتن کٔرۍ نا أسۍ عبادت خٲطرٕ پٲدٕ، اور سٲنۍ عبادتُک طور طریقہٕ ہیٚچھناونہٕ خٲطرٕ سوٗزِن جناب محمد رسول اللہ۔ شریعت کوٚر اللہ تعالیٰ ہن متعین، شریعتُک منہاج طریقہٕ ہاونہٕ خٲطرٕ آے حضرت محمد عربی صلی اللہ علیہ وسلم۔ ییٚمہِ ساتہٕ بندٕ عبادت کہِ رنٛگۍ تِمو حدوٗدو نٮ۪بر نیرِ، یِم حدوٗد اللہ تعالیٰ ہن متعین کٔرۍ، یِم حدوٗد رسول اکرم صلی اللہ علیہ وسلم متعین کٔرۍ، پتہٕ یُس تہِ فگر، یُس تہِ اثر، یُس تہِ نشان بناونہٕ یی عبادتُک نشان، سُے چھُ بنان طاغوت۔ عبادت رنٛگۍ طاغوت، تمہِ پتہٕ اتباع رنٛگۍ طاغوت۔ اتباع، اتباع کٔمۍ سٕنٛز چھِ کرٕنۍ؟ شاباش۔ أسۍ چھِنا پران لا الہ الا اللہ، امیُک دوٚیِم حصہٕ کیٛاہ چھُ؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتھ کلمس چھُ پانہٕ وٲرۍ زبردست گہرٕ واد۔ لا الہ الا اللہ نہٕ توٚتام قبول بحیثیت کلمہٕ، یوٚتامَتھ نہٕ محمد رسول اللہ یی پرنہٕ صلی اللہ علیہ وسلم سۭتۍ۔ یِتھ کٔنۍ لا الہ الا اللہ رب سُنٛد توحید چھُ، تِتھے کٔنۍ چھُ محمد رسول اللہ صلی اللہ علیہ وسلم اتھ کلمہٕ کِس دوٚیمِس حصس منٛز اتباعُک درس، کہِ محمد رسول اللہ صلی اللہ علیہ وسلم چھُ رب سٕنٛز عبادت ہیٚچھناونہٕ خٲطرٕ تۄہہِ واحد مصدر، واحد سرچشمہ۔ عبادت کِتھ کٔنۍ کرٕنۍ؟ نظر چھِ تُلٕنۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ حج کِتھ کٔنۍ چھُ کرُن؟ نظر چھِ تُلٕنۍ محمد رسول اللہ صلی اللہ علیہ وسلمس کُن۔ ذبح کِتھ کٔنۍ چھُ کرُن؟ نظر چھِ تُلٕنۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مکہ و مدینہ و مسجد اقصیٰ زیارتس چھُنا اُکنُے گژھُن، یِمنٕے ترٛٮ۪ن مسجدن، اتھ منٛز چھِ نظر کرٕنۍ محمد رسول اللہ صلی اللہ علیہ وسلم قولس تہٕ فعلس، تِہنٛدِس فرمانس تہٕ تِہنٛزِ عملہِ، تِہنٛدِس سنت مبارکس۔ ییٚلہِ بیٚیہِ کُن دٔچھِنۍ ترٛیٚیِمِس، ژوٗرمہِ، پٲنٛژمہِ جایہِ کُن قدم ووت، تٔمۍ کوٚر اتباع کہِ رنٛگۍ طاغوت اختیار۔ تٔمۍ کوٚر اتباع کہِ رنٛگۍ طاغوت اختیار۔ لہذا رب سٕنٛز عبادت، تتھ ہیٚچھناونُک واحد ریسورس، واحد ذریعہ، واحد مصدر، واحد سرچشمہٕ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمۍ محمد رسول اللہ صلی اللہ علیہ وسلم نہِ بغٲر یِمن معاملن منٛز اسوہ تہٕ قدوہ بیٚیہِ کانٛہہ ژھونٛڈ، تٔمۍ کوٚر اتٮ۪تھ طاغوت اختیار۔ ترٛیٚیِم چیٖز گوٚو، ما تجاوز به العبد حده من معبود ومتبوع ومطاع۔ اطاعت۔ رب کائناتن دیُت نظام، رب کائناتن دیُت شریعت، رب کائناتن دیُت قانون۔ لکل جعلنا منکم شرعة ومنهاجا۔ اسہِ ہا بنوو اے انسانو، تۄہہِ منٛز پرٛٮ۪تھ کٲنٛسہِ خٲطرٕ، صدر صٲب سٕے یوت خٲطرٕ نہٕ کینٛہہ، پرٛٮ۪تھ کٲنٛسہِ فردس خٲطرٕ، امام صٲب سٕے یوت خٲطرٕ نہٕ کینٛہہ، پرٛٮ۪تھ کٲنٛسہِ خٲطرٕ، زِٹھنٕے یوت خٲطرٕ نہٕ کینٛہہ، پرٛٮ۪تھ فردس خٲطرٕ۔ لکل جعلنا منکم شرعة ومنهاجا۔ اسہِ ہا بنوو تۄہہِ منٛز أکِس أکِس فردس خٲطرٕ قانون اور أکِس أکِس فردس خٲطرٕ تتھ قانونس پٮ۪ٹھ عمل کرنُک طریقہٕ بذریعہ سنت مبارکہ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ ییٚمۍ یہِ شریعت پانس خٲطرٕ کٲفی زون نہٕ، تٔمۍ کوٚر بیٚیِس طاغوتس کُن رجوع۔ ییٚمۍ دُنیہکٮ۪ن پارلیمنٹن، دُنیہکٮ۪ن دارالامراہن، دُنیہکٮ۪ن مجالسن، کمیونٹی سینٹرن، باقین باقین افرادن یہِ اختیار دیُت، رب سٕنٛدِس دیٖنس متعلق کٔرِو تُہۍ قانون سازی، فقد اتخذه طاغوتا۔ لہذا ان شارٹ، طاغوت چھِ ترٛٮ۪ن قٕسمن ہٕنٛدۍ: طاغوت عبادت، طاغوت حکم اور طاغوت اتباع، طاغوت اطاعت۔ اہل الحدیث چھِ پوٗرٕ دُنیاہس منٛز توحیدٕچ یِہوٚے علم ہٮ۪تھ برونٛہہ کُن پکان اور لوٗکن یہِ ونان کہِ نفع نۄقصانُک مٲلِک حضرت اللہ، آسمان و زمینُک بادشاہ حضرت اللہ، سارے چیٖزن ہُنٛد پٲدٕ کرن وول حضرت اللہ، اور یُس رب نفع نۄقصانُک مٲلِک، یُس رب پٲدٕ کرن وول، سُے چھُنہ ونان اخلق و یعبد غیری، پٲدٕ کرٕ بہٕ، عبادت کٔرِو بیٚیہِ سٕنٛز۔ ارزق و یشکر غیری، رزق چھُسے بہٕ دِوان، شُکریہ چھُکھا بیٚیہِ سٕنٛدِس دربارس پٮ۪ٹھ ادا کرنہٕ گژھان۔ یِتھٮ۪ن معاملن منٛز سٲنۍ دعوت چھِ توحید۔ تِتھے کٔنۍ یِتھ کٔنۍ پیش کٔر حضرت محمد عربی صلی اللہ علیہ وسلم توحید بجائے یِم لوٗکھ اتٮ۪تھ شرکیات باقی باقی معاملات دٲخل چھِ کران، تِم چھِ اتٮ۪تھ ایمان بالطاغوت کران۔ کفر بالطاغوت چھُنہٕ تتھ منٛز کینٛہہ۔ ابن قیم رحمۃ اللہ علیہ سُنٛد بوٗزِو تۄہہِ، اور امہِ پتہٕ یِیِو موجودہ دور کِس شیخ سعدی رحمۃ اللہ علیہ سُنٛد ٲسۍ سٲنۍ محترم وُنہِ وتہِ بیان کران۔ شیخ ابن عثیمین سُنٛد استاد فرماوان، طاغوت کُس گوٚو؟ طاغوت من یتحاکم الیہ فی غیر شرع اللہ۔ طاغوت چھِ تتھ ونان ییٚمِس کُن رجوع یی کرنہٕ پنٕنۍ فٲصلہٕ نپٹاونہٕ خٲطرٕ اللہ سبحانہ و تعالیٰ سٕنٛدِ شریعت بغٲر۔ یِمن چیٖزن کُن نظر ترٲوِتھ گوٚو طاغوت چھُ عبادت کِس معاملس منٛز تہِ، طاغوت چھُ اتباع کِس معاملس منٛز تہِ، اور طاغوت چھُ حکوٗمت کِس معاملس منٛز تہِ۔ ترٛٮ۪شوٕنی جاین چھےٚ شرعی تعلیٖمات۔ اَسہِ چھُ یتھ کتھِ پٮ۪ٹھ ایمان، ومن لم يحكم بغير ما أنزل الله، ومن لم يحكم بما أنزل الله فأولئك هم الكافرون، فأولئك هم الفاسقون، فأولئك هم الظالمون۔ مگر اے مسلمانو، امیُک معنی پرنٕچ چھِ ضروٗرت، امیُک معنی چھِ سمجھنٕچ ضروٗرت۔ اللہ تعالیٰ ہن کیازِ فرموو أکِس جایہِ، یُس اللہ تعالیٰ سۭتۍ بغٲر بیٚیہِ کانٛہہ قانوٗن نٲفذ کرِ، سُہ چھُ کٲفِر۔ بیٚیِس جایہِ فرمووُکھ تِم چھِ ظٲلِم، ترٛیٚیِمہِ جایہِ فرمووُکھ تِم چھِ فاسق۔ گوٚو اتھ چھِ درجات۔ لُکھ آسن مختلف مختلف قٕسمن ہٕنٛدۍ، کانٛہہ آسہِ اتھ منٛز زیادٕ پہن برونٛہہ، کانٛہہ آسہِ وسط، کانٛہہ آسہِ بالجبر تہٕ اکراہ اتھ قبوٗل کٔرِتھ۔ صورت حال چھِ مختلف، لہذا صورت حال یِمن پٮ۪ٹھ گژھِ حُکمن ہُنٛد اطلاق تہِ۔ اگر مےٚ گُنجٲیش آسہِ انشاءاللہ، اتھ کرٕ بہٕ اینڈس پٮ۪ٹھ وضاحت، امیُک مطلب کیٛاہ چھُ۔ مگر ییٚتٮ۪تھ کرٕ بہٕ یہِ گُزٲرِش، تۄہہِ یہِ ونُن ضروٗری چھُس بہٕ مُنٲسِب سمجھان کہِ یِم طاغوت یِم مفسرین کرامو اسہِ بیان کٔرۍ، حضرت علامہ ابن قیم رحمۃ اللہ علیہ پننٮ۪ن کتابن منٛز لیکھان کہِ طاغوت سمجھو تۄہہِ طاغوت کتھ چھِ ونان، مگر ییٚلہِ أسۍ دُنیاہس کُن نظر چھِ تراوان، فالطواغیت کثیرہ، طاغوت چھِ دُنیاہس منٛز واریاہ، مگر رؤوسہم خمسہ التی علیہا مدار ضلال العالم و فسادہ۔ دُنیاہس منٛز چھِ طاغوت واریاہ، مگر تِہنٛدۍ سردار، تِہنٛدۍ زِٹھۍ چھِ کٔژ؟ پانٛژھ۔ یِمن پٮ۪ٹھ پوٗرٕ دُنیاہُک فساد ڈِپینڈ چھُ کران، یِمن پٮ۪ٹھ دُنیاہٕچ گمرٲہی چھِ دارومدار گژھان۔ تِم طاغوت چھِ پانٛژھ۔ بہٕ کرٕ مختصراً عنوان رئیسی، تَمِکۍ یِنہٕ ہیڈ لاینز ہیٚچھ بیان۔ تِم پانٛژھ طاغوت کم چھِ؟ محض امہِ موٗجوٗبن، تاکہِ پتہٕ کٔرِو تُہۍ سٲنِس دعوتس مقارنہٕ اور تِمن لوٗکن تہِ، یِم امہِ قٕسمٕچ کتھ چھِ ونان، ہے، طاغوتی نظامس خلاف نہ حض چھنہٕ کتھا گژھان کینٛہہ، تاکہِ تۄہہِ ترِوٕ فکرِ کہِ أسۍ چھِ اللہ سبحانہ و تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ قدمس قدمس پٮ۪ٹھ رۄب سُنٛد توحید برونٛہہ پکناوان، محمد رسول اللہ صلی اللہ علیہ وسلم سنتس کُن دعوت دِوان، اور حتی الوسع چھِ أسۍ اتھ منٛز رد شرک، رد بدعت، رد طاغوتس منٛز تہِ پنُن ہیوٗ کردار ادا کران۔ ابن قیم رحمۃ اللہ علیہ فرماوان، طاغوت چھِ واریاہ، مگر تِہنٛدۍ سربراہ چھِ کٔژ؟ پانٛژھ۔ یاد روزِ نا؟ کٔژ چھِ؟ پانٛژھ طاغوت چھِ رؤوس۔ گۄڈٕنیُک اولہم ابلیس۔ گۄڈٕنیُک چھُ ابلیس۔ گۄڈٕنیُک چھُ ابلیس۔ ابلیسس چھا کانٛہہ عبادت کران؟ شاباش۔ ابلیسس چھا کانٛہہ عبادت کران؟ ہیں؟ مگر ترٲوِو نظر حضرت ابراہیم علیہ الصلوۃ والسلام، توحیدُک علمبردار، خانہ کعبہ تعمیٖر کرن وول حضرت ابراہیم علیہ الصلوۃ والسلام۔ رب کائنات قرآنس منٛز کران نقل کہِ حضرت ابراہیم علیہ الصلوۃ والسلامن ووٚن پننِس بابس، یا ابت لا تعبد الشیطان۔ چھا ذکر؟ شاباش۔ یا ابت لا تعبد الشیطان۔ اے میانہِ باب صٲبا، شیطانس کٔرۍزِ نہٕ عبادت۔ گوٚو، یُس شیطانس عبادت کرِ، تٔمۍ زون شیطان معبوٗد۔ اور حضرت ابراہیمُن باب صٲب آزر اوس شیطان سٕنٛز عبادت کران۔ شیطان سٕنٛز کیٛاہ اوس کران؟ اور تتہِ چھُ عبادتُک مطلب تٔمۍ سٕنٛز اتباع اوس کران، تٔمۍ سٕنٛز پیروی اوس کران، تٔمِس پتہٕ پتہٕ اوس پکان۔ شیطان سٕنٛدِس بہکاوس تہٕ وسوسس منٛز اوس آمُت۔ شیطانن یوٚژھ سُہ گمراہ کرُن، تٔمۍ کوٚر گمراہ۔ اور یُس شیطان سٕنٛز کتھ مانہِ، یُس شیطان سٕنٛدۍ تعلیٖمات اپناوِ، یُس شیطان سُنٛد وسوسہٕ پانس اندر قبوٗل کرِ، پتہٕ کرِ تمہِ مُطٲبق عمل، تٔمۍ زون شیطان پنُن معبوٗد۔ اور حضرت عمر رضی اللہ تعالیٰ عنہ فرماوان، الطاغوت، امام ابن مالک تہِ فرمان، الطاغوت، أکِس جایہِ فرموکھ شیطان، طاغوت گوٚو شیطان، بیٚیِس جایہِ فرموکھ کل ما عبد من دون اللہ، ییٚتٮ۪تھ ییٚتٮ۪تھ اللہ تعالیٰ سٕنٛدِ بغٲر بندگی یی کرنہٕ، سُہ چھُ بنان طاغوت۔ ییٚتٮ۪تھ مون آزرن مٲلۍ سُنٛد، رسول سٕنٛز، پیغمبر سٕنٛز تصدیق کٔرٕن نہٕ کینٛہہ، پیغمبر سٕنٛز ذٔریعہٕ اوٚنمُت توحید مونُن نہٕ کینٛہہ، پیغمبر سٕنٛز ذٔریعہٕ رۄب سٕنٛز دعوت، دعوت اسلام کٔرٕن نہٕ تسلیم کینٛہہ۔ تمہِ برخلاف ییٚمہِ ساتہٕ ابلیسن ووٚن، "فبعزتك لأغوينهم أجمعين إلا عبادك منهم المخلصين"، أمۍ آزرن مون تتٮ۪تھ کٔمۍ سُنٛد؟ ییٚلہِ تٔمۍ وَنیٛاو گۄڈٕنیتھٕے، "رۄبا، بہٕ کَرِکھ یِم چٲنۍ سٲری بنٛدٕ گُمراہ، البتہ یِم یِم ژےٚ آسنَتھ بچٲومٕتۍ، تِمن پٮ۪ٹھ چلہِ نہٕ میون بس۔" اے رۄب، اَسہِ تہِ کر تٔمۍ سٕنٛدِ شرٕ نِش آزاد۔ اے رۄب، اَسہِ کر تٔمۍ سٕنٛدِ وسوسہٕ نِش آزاد۔ اے رۄب، اَسہِ کر تٔمۍ سٕنٛدِ اطاعت نِش آزاد۔ رۄبا، اَسہِ تھاو توحیٖدس پٮ۪ٹھ قٲیِم، اَسہِ تھاو محمد رسول اللہ صلی اللہ علیہ وسلم سُنتس پٮ۪ٹھ قٲیِم۔ یُس شیطان سُنٛد مانہِ، تٔمۍ زون شیطان۔ کیٛاہ؟ شیطان اگر لُکن پٮ۪ٹھ حلال کرِ کانٛہہ چیٖز، رۄبن آسہِ حرام کوٚرمُت، تٔمۍ زون سُے معبوٗد۔ شیطان اگر لُکن پٮ۪ٹھ کانٛہہ چیٖز حلال کرِ، رۄبن آسہِ حرام کوٚرمُت یا امیُک عکس، تیٚلہِ زون تٔمۍ سُہ طاغوت، تیٚلہِ زون سُہ تٔمۍ رۄب۔ اور حضرت ابراہیم علیہ الصلوۃ والسلام ونہِ ہٹہٕ مٹے پننِس باب صٲبس کیٛاہ؟ "یا أبت لا تعبد الشیطان۔" ساروی گۄڈٕنِکِس نمبرس پٮ۪ٹھ، ساروی کھۄتہٕ ابتدٲیی طور گوٚو، ساروی کھۄتہٕ ابتدٲیی طور گوٚو معبوٗد اللہ تعالیٰ سٕنٛز عبادت نِش ڈالن وول کُس؟ ابلیس۔ علم، یِتھ کٔنۍ محترم عبداللطیف صٲب ٲسۍ بیان کران، علم آسہِ، گمرٲہی یی نہٕ نزدیٖک کینٛہہ، مگر ییٚمہِ ساتہٕ علم نیرِ، گمرٲہی تہِ اَژِ، شرک تہِ اَژِ، بدبختی تہِ اَژِ، بدعات تہِ اَژن، خرافات تہِ اَژن، ناچٲکی تہِ اَژِ، افتراق تہِ اَژِ، انتشار تہِ اَژِ، لڑٲے جھگڑٕ تہِ اَژِ۔ فرمووُکھ حضرت نوح علیہ الصلوۃ والسلام نِس قومس تام اوس توحیدٕے توحید، مگر ییٚمہِ ساتہٕ وُد، سُواع، یغوث، یعوق، تِم بزرگان دین ٲسۍ، پیغمبر ٲسۍ نہٕ کِہیٖنۍ، علم آو مٔشراونہٕ۔ صحیح بخاریس منٛز ابلیس آو مختلف رنگن منٛز۔ ہتا تۄہہِ چھوا پتہ تُہنٛدیو باب صٲبو کیازِ چھِ یِم فوٹو تھٲومٕتۍ بنٲوِتھ؟ امہِ کِنتھٕے کرٕ بہٕ گُزٲرِش، مسجدن منٛز فوٹوگرافی، یہِ گژھِ بنٛد کرٕنۍ۔ تِکیازِ فرموو رسول اکرم صلی اللہ علیہ وسلم، "لعن اللہ المصورین۔" کیٛاہ ضروٗرت چھِ یِمن فوٹوَن؟ کیٛاہ ضروٗرت چھِ یِمن فوٹوَن ہٕنٛز؟ غٲر ضروٗری فوٹو۔ ابن عثیمین رحمۃ اللہ، ابن باز رحمۃ اللہ علیہ، یِہُنٛد بوزان ٲسۍ تِم فرماوان، ییٚلہِ انتہٲیی مجبوٗری آسہِ، مثلاً پاسپورٹس خٲطرٕ، آیڈنٹی کارڈس خٲطرٕ، سرٹیفکیٹ خٲطرٕ یا کانٛہہ حق حٲصِل کرنہٕ خٲطرٕ، ییٚلہِ فوٹو آسہِ تُلُن، ادے گژھِ تُلُن، نتہٕ چھنہٕ امِچ ضروٗرت کِہیٖنۍ تہِ۔ اور تِمو بُزرگو، شیطانن دوٚپُکھ، ہے، تُہٕنٛدۍ بُزرگ ٲسۍ رٕتۍ، اگر تُہۍ تِہِنٛدۍ فوٹو تھٲوِو بنٲوِتھ، یہِ ووٚننکھ نہٕ تُہۍ کٔرِو تِہٕنٛز عبادت۔ دوٚپُکھ، تِم تھٲوِو گرس منٛز تِم فوٹو، ییٚمہِ ساتہٕ کاروبارس ٲسِو نیران، صُبحٲے ٲسِو تِمن نظرا دِوان، دۄہس آسِوٕ موٗڈ روزان فرٛیش، کامہِ آسِوٕ گژھان برکت۔ وٕچھ کیٛاہ کتھ، کیٛازِ رٕتٮ۪ن انسانن ہٕنٛز، أڑۍ چھِنہ ونان، دپان، ہے، صُبحٲے سمکھیوم رُت انسان، دۄہ نیرِ انشاءاللہ رُتُے۔ وۄنۍ ییٚلہِ سُہ رُت آسہِ، مۄفتہِ سُنٛد فوٹو۔ گۄڈٕنیتھٕے ووٚننکھ، دوٚپنکھ، دۄہ نیرِوٕ رُت۔ پتہٕ ییٚمہِ ساتہٕ یِم تہِ گُزرے، یِہِنٛدۍ بچہٕ آے، دوٚپنکھ، ہے، تۄہہِ چھوا پتہ، تُہنٛدیو باب صٲبو کیٛازِ تھٲے یِم فوٹو؟ تِم ہا ٲسۍ صُبحٲے صُبحٲے وۄتھان، یِمن ڈٮ۪کس یِتھ کٔنۍ پھش ہنا دِوان۔ پتہٕ ٲسۍ نیران، دۄہ اوسُکھ نیران رُت۔ پھشہِ پٮ۪ٹھ واتنٲوِن پتہٕ مۄنہِ تامَتھ۔ اور مۄنہِ پتہٕ ییٚلہِ تِہِنٛدۍ بچہٕ آے، تِمن دوٚپُن، ہے، تِم ٲسۍ یِمن برونٛہہ کنہِ جُکان۔ امام بخاری رحمۃ اللہ علیہ، ابن عباس رضی اللہ تعالیٰ عنہ سٕنٛز روایت صحیح بخاریس منٛز انان، تٲیید گژھِ عبداللطیف صٲبنِس بیانس، "فلما نسی العلم عبد۔" ییٚمہِ ساتہٕ علم مۄکلیو، علم آو مٔشراونہٕ، یِمنٕے پۄتلٮ۪ن آے عبادت کرنہٕ۔ گۄڈٕنیُک طاغوت شیطان۔ دوٚیِم طاغوت کُس گوٚو؟ یتھ پٮ۪ٹھ دُنیہکہِ فسادُک تہٕ گُمرٲہی ہُنٛد دار و مدار۔ شاباش۔ دِیا مےٚ کانٛہہ جواب؟ ہاں؟ اِکوَٹہٕ چھِ أکِس خاص نظرس کُن چھو نا نظر۔ دوٚیِم گوٚو سُہ انسان، من عبد من دون اللہ وهو راض، ییٚمِس اللہ سبحانہ و تعالیٰ سٕنٛدِ بغٲر سجدٕ آو کرنہٕ، عبادت آے کرنہٕ اور سُہ آسہِ اتھ پٮ۪ٹھ رٲضۍ۔ دوٚیمِس نمبرس پٮ۪ٹھ طاغوت، گۄڈٕنِکِس نمبرس پٮ۪ٹھ ابلیس، دوٚیمِس نمبرس پٮ۪ٹھ سُہ یُس پنُن سجدٕ کرنایہِ، یُس پانس پٮ۪ٹھ کنس جُکنس دی کیٛاہ؟ کیٛاہ دی؟ سُہ کُس گوٚو؟ سُہ گوٚو فرعون، سُہ گوٚو نمرود۔ ووٚنُن نا، ما علمت لکم من الہ غیری۔ بوٗزِو نا تۄہہِ وٕنۍ، مےٚ نہ چھَنہٕ پتہ میانہِ بغٲر تہِ چھُوا تۄہہِ کانٛہہ رب۔ اور بیٚیہِ ووٚنُن، دوٚپُن، انا ربکم الاعلی۔ مگر دعوت والیو، تُہۍ چھِو نا دعوتی جماعت؟ بہٕ وَنہٕ نا اَتہِ تبلیغی جماعت۔ دعوتی جماعت چھِو نا؟ تبلیغی جماعت تہِ چھِو، دعوتٕچ جماعت تہِ چھِو۔ یہِ چھو تُہنٛز ذمہٕ وٲری۔ ییٖتِس بٔڑِس سرکشس، ییٖتِس بٔڑِس طاغوتس، وقتہٕ کِس فرعونس، رۄبِ کائناتن ترٲوا دعوت تتٮ۪تھ؟ زٕ پیغمبر سوٗزِن، زٕ پیغمبر سوٗزِن، حضرت موسیٰ، حضرت ہارون۔ تِمن فرموو، "اذهبا إلى فرعون"، فرعون یُس طاغوت، تُہۍ گٔژھِو أمِس نِش، أمِس کٔرِو دعوت۔ مگر کِتھ کٔنۍ؟ یا ڈنڈٕ ہٮ۪تھ، یا أنٛدرۍ کِنۍ پِستول ہٮ۪تھ؟ نہ۔ فقولا له قولا لينا۔ اَکہِ طرفہٕ طاغوت ونان، "ما علمت لكم من إله غيري"، یُس ونان، "أنا ربكم الأعلى"۔ مگر اللہ سبحانہ و تعالیٰ، وٕچھِو اے لوٗکو، دعوتُک کیٛاہ حُکم چھُ۔ فرماوان چھُ، "اذهبا إلى فرعون"، تُہۍ گٔژھِو فرعونس نِش، "فقولا له قولا لينا"، تٔمِس ہا کٔرۍزیو نرم کتھ، تٔمِس کٔرۍزیو نرم کتھ۔ کمہِ موٗجوٗب؟ "لعله يتذكر أو يخشى"، شاید ما رٹہِ سُہ نصیحت، شاید ما کھوژِ سُہ حضرت اللہ جل۔ گوٚو، داعیس پزِ نہٕ اُمید ہُنٛد دامن تراوُن۔ اگر دُنیاہُک کوتاہ تہِ سرکش آسہِ، اَسہِ چھَنہٕ قوم تقسیٖم کرٕنۍ یِمن منٛز کِہیٖنۍ۔ ییٚمِس تام واتناوو دعوت، ہُمِس تام واتناوو نہٕ دعوت کینٛہہ۔ ییٚتہِ چھِ اَسہِ آسان کینٛہہ نفر، یِمن نہٕ تنظیٖمُک زیادَے پٲٹھۍ چھُ آسان اندر ژامُت۔ اگر ہُمن نِش تبلیغ کرٕنۍ گٔیو، پگاہ نیرِو ایکسپلینیشن۔ نہ، نہ، سٲنۍ اہلِ حدیث مسجد۔ تٔتی گٔژھِو تُہۍ تبلیغ کرٕنۍ، ہُمن نہٕ کینٛہہ۔ کیٛاہ معنی چھُ؟ اذهبا إلى فرعون إنه طغى فقولا له قولا لينا۔ تُہۍ گٔژھِو فرعونس نِش اور أمِس فرعونس کٔرۍزیو نرم کتھ، نرم۔ امیُک مطلب چھُ، داعیس گژھِ نہٕ دعوتس منٛز سختی آسٕنۍ، تٔمِس گژھِ شدت آسٕنۍ۔ سُہ گژھِ نرم اندازس منٛز کتھ کرُن۔ سُہ گژھِ یہِ اُمیدُک دامن رٔٹِتھ تھاوُن، یُس ساروی کھۄتہٕ بوٚڑ سرکش آسہِ، یُس دپان آسہِ، "ہیٚرِ کیٛاہ چھُ رۄب؟ رۄب چھُس بٕے۔" أمِس تہِ چھُ فرماوُن، رۄب کُس؟ هل أتاك حديث موسى إذ نادى ربه بالواد المقدس طوى اذهب إلى فرعون إنه طغى فقل هل لك إلى أن تزكى وأهديك إلى ربك فتخشى۔ چھیا ژےٚ یہِ؟ ہے، رٹکھا کانٛہہ ہدایت؟ کھوژکھا پننِس رۄبس؟ ہے فرعون، ژٕ چھُکھ ونان رۄب چھُم، بٕے چھُس رۄب، مگر چانہِ کھۄتہٕ بوٚڑ رۄب چھُ عرشہِ وول حضرت اللہ۔ حضرت قتادہ رحمۃ اللہ علیہ فرماوان، دپان چھِ، سبحانک یا رب، ما احلمک۔ وار تھٲیزیو، واعظو، خطیبو، میانیو ساتھیو، مدنی علماہو، یہِ کتھ یاد۔ حضرت قتادہ رحمۃ اللہ علیہ آسمانس کُن نظر دِوان یہِ آیت پٔرِتھ۔ پتہٕ چھِ ونان، سبحانک یا رب، اے میانہِ رۄبہٕ، کوٗتاہ پاک، کوٗتاہ عظیٖم چھُکھ ژٕ۔ ما احلمک، ژٕ کوٗتاہ حلیٖم چھُکھ۔ رۄبا، کۭژاہ حلیٖمی چھے۔ سُہ انسان یُس ونان چھُ، انا ربکم الاعلی، تٔمِس یُس چٲنِس وحدانیتس بغاوت چھُ کران، چیلنج چھُ کران، پانس رۄب چھُ ونان، پانس معبوٗد چھُ ونان، ژٕ چھُکھ پننٮ۪ن پیغمبرن ونان، فقولا له قولا لینا۔ تٔمِس یُس ونان، انا ربکم الاعلی۔ فکیف یکون حلمک بمن یقول سبحان ربی الاعلی۔ اے رب، چٲنۍ حلیٖمی کِژھ آسہِ تٔمِس انسانس سۭتۍ یُس ونان آسہِ سبحان ربی الاعلی۔ أسۍ کم چھِ؟ أسۍ کم ونن وٲلۍ؟ کیٛاہ ونن وٲلۍ؟ شاباش۔ أسۍ کیٛاہ ونن وٲلۍ؟ سبحان ربی الاعلی۔ رۄبا، اسہِ سۭتۍ کر حلیٖمی ہُنٛد برتاو۔ رۄبا، اسہِ پٮ۪ٹھ کر پنُن حلم، اسہِ پٮ۪ٹھ کر پنٕنۍ برکت، اسہِ بناو پننٮ۪ن انعاماتن، احساناتن حقدار، اسہِ بناو پننِس رحمتس حقدار، اسہِ بناو پننِس رحمتس حقدار۔ گوٚو فرعون۔ دوٚیمِس نمبرس پٮ۪ٹھ چھُ طاغوت سُہ یُس وۄنۍ میٲنۍ عبادت کٔرِو، یُس دُنیاہس دِیہِ تیُتھ قانوٗن، دَپہِ یِہوٚے قانوٗن، نیو ورلڈ آرڈر۔ وٕنکیٚنس چھُنہ اکھ قٕسمُک فرعون، دَپان قانوٗن بناوو أسۍ، تُہۍ کٔرِو فالو۔ یُس اَسہِ سۭتۍ، یُس سون قانوٗن مانہِ، سُہ چھُ اَسہِ سۭتۍ، یُس نہٕ اَسہِ سۭتۍ، سُہ چھُ سون دُشمن۔ یِم گٔے نٔوۍ فرعون وقتٕکۍ۔ یِم گٔے وقتٕکۍ فرعون۔ دوٚیمہِ قٕسمُک نفر گوٚو طاغوت سُہ، من یعبد من دون اللہ وهو عنہ راض۔ ترٛیٚیِم طاغوت، من اعتقد ان غیر اللہ یعلم الغیب۔ ابن قیم رحمۃ اللہ علیہ فرمان، ترٛیٚیمِس نمبرس پٮ۪ٹھ طاغوت سُہ یِوان، یُس اللہ تعالیٰ ہس بغٲر بیٚیہِ کٲنٛسہِ متعلق یہِ اعتقاد تھاوِ، سُہ چھُ علمِ غٲب زانان۔ رۄبِ کائنات فرمان قرآنس منٛز واریاہن جاین، محمد رسول اللہ صلی اللہ علیہ وسلم نہِ ذٔریعہٕ اعلان کرناوان، قل لا اقول لکم انی اعلم الغیب لو کنت اعلم الغیب لاستکثرت من الخیر وما مسنی السوء۔ بہٕ نہ حض چھُس نہٕ علمِ غٲب زانان کِہیٖنۍ۔ اے محمد عربی صلی اللہ علیہ وسلم، محمد عربی صلی اللہ علیہ وسلم چھِ کینٛژھا علم اللہ تعالیٰ ہن عطا کوٚر، سُہ واتنوو تِمو پننِس اُمتس تام۔ اللہ سبحانہ و تعالیٰ سٕنٛدِ بغٲر نہٕ کٕہٕنۍ علمِ غٲب زانان۔ آز چھِ نیران، ییٚمِس ہا روو چیٖز، وۄنۍ گژھِ نہٕ ہُتٮ۪تھ چھُنہ سُہ اَتھٕ وٕچھن وول، لٔکیٖر وٕچھن وول۔ لۄکُٹ بچہ نیٖہِن کانٛہہ، سُہ وٕچھِ ہا أمِس نَم۔ پتہٕ وَنہِ ہو ژوٗر کٔمۍ کٔر، پتہٕ وَنہِ ہو ڈاکہٕ کٔمۍ ترٛوو، پتہٕ وَنہِ ہو غٲبچہِ خبرٕ۔ ہے نیٚچوِس ہا چھُم نکاح کرُن، گژھ أمِس اَتھٕ وٕچھناونہِ، ستارٕ وٕچھُس، قٕسمت وٕچھُس۔ من أتى ساحرا أو كاهنا فقد كفر بما أنزل على محمد۔ فرماو رسول اکرم صلی اللہ علیہ وسلم، یُس ساحرس نِش گوٚو، کاہنس نِش گوٚو، غٲبچہِ خبرٕ ونن وٲلِس نِش گوٚو، پتہٕ کوٚرُن تصدیق یہِ کینٛژھا سُہ ونٮ۪س، تٔمۍ کوٚر محمد عربی صلی اللہ علیہ وسلم پٮ۪ٹھ نٲزِل شدہ شریعتس انکار، انکار۔ اور کۭتیاہ چھِ تِم یِم رٕتۍ آسان، مگر دۄہ وٕچھراونہٕ۔ خاندرس کُس دۄہ روزِ ٹھیٖک؟ دِیِو سا حٲضِر، تِم ہسا وٕچھن کِتاب۔ اکھ اوس بڑٕ فخرٕ سۭتۍ ونان، دپان، مولوی صٲب، ژےٚ ناو یُس ووٚنتھم بچس، مےٚ نہ حظ کوٚر نہٕ سُہ کِہیٖنۍ، مےٚ پیوٚو نہ حظ ہُمِس گژھُن، تٔمۍ حظ ہیوٚتُم 500 دیُن۔ پتہٕ حظ وٕچھِن کِتاب، تتہِ حظ درٛاو ناو کیٛاہ؟ ناو حظ ووٚنُن نباہ۔ کیٛاہ ووٚنُن؟ نباہ۔ مےٚ دوٚپُس، اکھ ترٛوو نے ایٖمانس ڈاکہٕ، بیٚیہِ تھوٚو نے ہوٗنۍ سُنٛد ناو۔ دوٚپُن، کیٛاہ مطلب؟ مےٚ دوٚپُس، فرموو حضرت ابن عباس رضی اللہ تعالیٰ عنہ، من تعلم علم أبجد فليس له عند الله من خلاق۔ ییٚمۍ ابجدی علم ہیوٚچھ، تٔمِس چھُنہٕ اللہ تعالیٰ ہس کانٛہہ تہِ حصہٕ۔ نباہ چھِ ونان، راتھ کیُتھ ییٚمہِ ساتہٕ ہوٗنۍ وٕنٛگان چھِ آسان، عجیٖب غریٖب آواز چھِ آسان کڑان، تتھ ہوٗنہِ آوازِ چھِ ونان نباہ۔ ژےٚ کوٚر نے سُے نا۔ ایٖمان تہِ روو، ہُہ تہِ گوٚو، سورُے کینٛہہ گوٚو کرنو۔ مگر مول اوسُس دیٖندار، فوراً کوٚڑُن گرِ، دوٚپنس، گوٚبریا، سرٛان ولہٕ کٔرِتھ کلمہٕ پر نوٚو۔ رسول ابن قیم رحمۃ اللہ علیہ فرماوان، ترٛیٚیِمہِ قٕسمُک طاغوت گوٚو سُہ، یُس اللہ تعالیٰ ہس بغٲر بیٚیہِ کٲنٛسہِ علمِ غٲب زانن وول زانہِ۔ اور بہٕ کرٕ عرض، امام ابن قیم رحمۃ اللہ علیہ لیوٚکھ فقہ الاکبرس منٛز، من اعتقد أن غير الله يعلم الغيب فقد كفر۔ یُس شخص یہِ اعتقاد تھاوِ کہِ اللہ سبحانہ و تعالیٰ ہس بغٲر چھُ بیٚیہِ تہِ کانٛہہ علمِ غٲب زانان، تٔمۍ کوٚر کفر۔ یہِ کُس چھُ ونان؟ حضرت امام ابو حنیفہ رحمۃ اللہ علیہ۔ فخر سۭتۍ ؤنِو رحمۃ اللہ علیہ۔ سون امام، اہل سنت والجماعتن ہُنٛد امام، ییٚمہِ اُمتُک اکھ مسلمہ امام۔ اَسہِ چھُ سارنٕے امامن ہُنٛد احترام۔ أسۍ چھِنہٕ کٲنٛسہِ سۭتۍ نعوذ باللہ بغض تھاوان۔ أسۍ چھِ وسعت، اَسہِ چھِ اہل الحدیث ونان، اَسہِ چھِ سلفی ونان۔ اور سلفیُک مطلب چھُ أکسٕے امامس کُن نہٕ، سارنٕے امامن کُن۔ سٲنۍ سلف، تِم گٔے حضرات صحابہ کرام۔ سٲنۍ سلف، تِم گٔے حضرات اتباع تابعین کرام۔ اور تتھ منٛز چھُ ابو بکر رضی اللہ عنہس پٮ۪ٹھ ٲخری صحابی حضرت طفیل ابن عمر الدوسی رضی اللہ تعالیٰ عنہ تام سٲری صحابہٕ، پتہٕ تابعینو منٛز سٲری تابعین۔ یہِ کیٛاہ سا تِہُنٛد منہج چھُ؟ قرآن و سنت، أسۍ چھِ تتھ پٮ۪ٹھ تِہنٛز اتباع کران، تِکیٛازِ اَسہِ فرموو حضرت رب کائناتن، والسابقون الأولون من المهاجرين والأنصار والذين اتبعوهم بإحسان۔ اور صحابن ہُنٛد ایمان، ربن دیُت اَسہِ خٲطرٕ سُہ معیار قرار۔ لہذا مسلمانو، ترٛیٚیِم طاغوت، گۄڈٕنیُک گوٚو شیطان، دوٚیِم گوٚو یُس پننِس عبادتس رٲضۍ آسہِ، یُس پننِس عبادتس کُن بُلایہِ۔ ترٛیٚیِم گوٚو یُس علمِ غٲب اللہ تعالیٰ سٕنٛدٮ۪ن بیٚین مخلوقاتن منٛز تہِ مانہِ۔ ژوٗرِم گوٚو سُہ من حکم بغیر ما انزل اللہ۔ فٲصلُک وقت آو، رب سٕنٛز کتاب ترٲوٕن پاسے پُشت، رسول اکرم صلی اللہ علیہ وسلمُن سنت ترٲوٕن پاسے پُشت۔ فٲصلہٕ کوٚرُن تہِ یہِ پانس مویُس، فٲصلہٕ کوٚرُن تہِ یہِ انسٲنی قانوٗن اوس، فٲصلہٕ کوٚرُن تہِ یہِ یوٗ این او اوسُس ونان، فٲصلہٕ کوٚرُن تہِ یُس مقٲمی پارلیمنٹ اوسُس ونان۔ رب کائناتن اوس أمِس اکھ شریعت دیُتمُت، أمِس اکھ قانوٗن دیُتمُت، أمِس اوس اکھ نظام دیُتمُت۔ اور فرموو رسول اکرم صلی اللہ علیہ وسلم، یتھ بستی منٛز ولم ينقضوا عهد الله ورسوله إلا سلط الله عليهم عدوا من غيرهم فأخذوا بعض ما في أيديهم وما لم تحكم أئمتهم بكتاب الله وسنة رسوله إلا جعل الله بأسهم بينهم۔ یۄس قوم کتاب اللہ چھنہٕ کتاب اللہ چھنہٕ پننٮ۪ن معاملاتن خٲطرٕ فٲصلہٕ زانان کینٛہہ۔ اختلاف وِزِ قرآنس کُن رجوع کران کینٛہہ۔ اختلاف وِزِ رسول اکرم صلی اللہ علیہ وسلم سنتن کُن رجوع کران۔ من لم یحکم بما انزل اللہ گوٚو اللہ تعالیٰ سٕنٛزِ کتابہِ کُن، رسول اکرم صلی اللہ علیہ وسلم سنتن کُن پننٮ۪ن معاملاتن ہُنٛد فٲصلہٕ ژھانڈُن۔ فرموو رسول اکرم صلی اللہ علیہ وسلم صحیح سنن ابن ماجہ کتاب الفتنس منٛز، یۄس قوم نہٕ رۄب سُنٛد حکم نافذ کران، الا جعل اللہ بأسہم بینہم، رۄبِ کریم چھُ تِمن پتہٕ پانہٕ وٲری تُلان۔ گوٚو اختلافات یِم موجودہ زمانس منٛز اہل اسلامن منٛز چھِ، اتھ چھُ بنیٲدی سبب حکم اللہ چھنہٕ اعراض، حکم اللہ نہٕ نافذ کران۔ اور رۄب چھُ فرماوان، استفہام پرژھان، افحکم الجاہلیۃ یبغون؟ کیٛاہ جاہلیتُک حکم چھا ضرورت؟ جاہلیتُک فٲصلہٕ چھا ضرورت؟ ان الحکم الا للہ۔ حکم چلہِ معاملاتن منٛز کُہُنٛد؟ حضرت اللہ جل شانہ سُنٛد۔ ییٚمۍ انسانن، فرمان محمد بن عبد الوہاب رحمۃ اللہ علیہ، یُس چیٖز انسانس اسلام کہِ دٲیرٕ منٛز نٮ۪بر چھُ کڑان، تتھ منٛز چھُ ژوٗرِم نۄقطہٕ یہِ، ییٚلہِ یہِ انسان ونہِ، نہ حض، اللہ تعالیٰ سُنٛد رسول اکرم صلی اللہ علیہ وسلم حکم، یہِ حض اوس تِمن عربن خٲطرٕ، یہِ حض اوس تمہِ دۄہ تمہِ زمانہٕ خٲطرٕ، اسہِ حض چھِ وۄنۍ گُنجٲیش تمہِ برخلاف بیٛاکھ کرُن، یا سون فٲصلہٕ حض چھُ تِہنٛدیو فٲصلو کھۄتہٕ زیادٕ بہتر، یا یہِ حض چھُ زمانس سۭتۍ زیادٕ میچ کھٮ۪وان۔ ہتہٕ حض وۄنۍ حض چھُ ڈیولپڈ زمانہٕ، وٕنکیٚس حض چھِ ساینس تہٕ ٹیکنالوجی، دُنیاہس بنٲو گلوبلایزیشن۔ تُہۍ چھِو تِم پرٛانہِ کتھٕ کران، ییٚمہِ ساتہٕ نہٕ بجلی ٲس، ییٚمہِ ساتہٕ نہٕ کمپیوٹر اوس، ییٚمہِ ساتہٕ نہٕ جہاز اوس۔ وۄنۍ چھِ حض تِم تمہِ دۄہٕکۍ پرٛٲنۍ فٲصلہٕ از تہِ کرٕنۍ۔ یُس شخص یُتھ کلام ونہِ، فہو ممن قال اللہ فیہم ومن لم یحکم بما انزل اللہ فاولئک هم الکافرون۔ تِم چھِ تِمو لوٗکو منٛز یِم اللہ تعالیٰ سٕنٛدِ فٲصلہٕ مُطٲبِق حکوٗمت کرن نہٕ کینٛہہ، فٲصلہٕ چلاون نہٕ کینٛہہ، تِم گٔے کافر۔ یِم زٲنِتھ مٲنِتھ اللہ تعالیٰ سٕنٛدِ حُکمہٕ نِش اعراض کرن۔ اگر کانٛہہ انسان پھسیو اتھ حُکمس، تٔمِس تام چھُنہٕ کِہیٖنۍ، وۄنۍ چھُ مجبوٗر یہِ حُکم زاننس منٛز۔ تہٕ اللہ تعالیٰ ہن چھُ فرمان، الا من اکرہ وقلبہ مطمئن بالایمان، مگر یِتھ کٮ۪ن لُکن تام چھُ فسقُک اطلاق سپدان۔ ومن لم یحکم بما انزل اللہ فاولئک هم الفاسقون۔ مسلمانو، یہِ اوس ژوٗرِم درجہٕ، ییٚلہِ اللہ تعالیٰ سٕنٛدِ حُکمہٕ بغٲر بیٚین حُکمن، عٲرضی نظامن، انسٲنی وضعی قوانین پٮ۪ٹھ انسان مطمئن تہٕ رضامند گژھِ، تٔمۍ زون یہِ ژوٗرِم۔ یہِ چھُ ژوٗرِمِس نمبرس پٮ۪ٹھ طاغوت۔ کٔژمِس نمبرس پٮ۪ٹھ؟ یاد تھٲیوا، گۄڈٕنِکِس نمبرس پٮ۪ٹھ چھُنہٕ یہِ، یہِ چھُ کٔژمِس نمبرس پٮ۪ٹھ؟ گۄڈٕنِکِس نمبرس پٮ۪ٹھ ابلیس، دوٚیمِس نمبرس پٮ۪ٹھ یُس پنٕنۍ عبادت کران آیہِ، ترٛیٚیمِس نمبرس پٮ۪ٹھ علمِ غٲبُک دعویٰ، ژوٗرمِس نمبرس پٮ۪ٹھ کُس؟ من یحکم بغیر ما انزل اللہ، حکم بغیر اسلٲمی، غٲر اسلٲمی نظام۔ یہِ چھُ کٔژمِس نمبرس پٮ۪ٹھ؟ ژوٗرمِس پٮ۪ٹھ۔ اور پٲنٛژمِس نمبرس پٮ۪ٹھ چھِ یِوان علماء سوء و رہبان۔ علماء سوء، علماء رہبان، اتخذوا احبارہم و رہبانہم اربابا من دون اللہ۔ یِمو لوٗکو حض بنٲوۍ پنٕنۍ علماء، پنٕنۍ رہبان، یِم بنٲوِکھ اللہ تعالیٰ سٕنٛدۍ بغٲر رۄب۔ کیٛاہ بنٲوِکھ؟ رۄب۔ حضرت عدی بن ابی حاتمن ییٚمہِ ساتہٕ اسلام قبوٗل کوٚر، پتہٕ آو رسول اکرم صلی اللہ علیہ وسلمس خدمتس منٛز، ییٚمہِ ساتہٕ آیہِ کریم بوٗزُن، دوٚپُن، ہتہٕ حض تۄہہِ ووٚنوٕ اتخذوا احبارہم و رہبانہم اربابا۔ أسۍ کتہِ حض ٲسِکھ تِمن رۄب زانان؟ أسۍ کتہِ ٲسِکھ تِم رۄب زانان؟ فرمووُکھ، کیٛاہ؟ الیس، کیٛاہ تُہۍ ٲسِو نا یہِ کران، ییٚمہِ ساتہٕ تِم کانٛہہ چیٖز تۄہہِ حلال ٲسۍ قرار دِوان، تُہۍ ٲسِو نا سُہ حلال قرار دِوان؟ دوٚپُن حض، اہن حض۔ ییٚمہِ ساتہٕ تِم ٲسِو کانٛہہ چیٖز تۄہہِ پٮ۪ٹھ حرام قرار دِوان، تُہۍ ٲسِو نا سُہ حرام زانان؟ دپان حض، اہن حض۔ یہِ تھٲیِو وارٕ یہِ نۄقطہٕ، یہِ چھُ بڑٕ اہم۔ کِتاب وٕچھِو تُہۍ پتہٕ، کِتاب وٕچھِو تُہۍ پتہٕ۔ یہِ نۄقطہٕ تھٲیِو یاد، یہِ چھُ اینڈُک نۄقطہٕ یتھ منٛز۔ علماء سوء، احبار سوء، علماء ضلال، دعات باطل، تِم چھِ پٲنٛژِم طاغوت۔ کٔژِم؟ پٲنٛژِم طاغوت۔ فرموو حضرت عدی بن ابی حاتم، اتخذوا احبارہم و رہبانہم اربابا من دون اللہ۔ اعتراض کوٚرُن در خدمت اقدس حضرت رسول اکرم صلی اللہ علیہ وسلم، أسۍ تہِ حض ٲسۍ یِمن اہل کتابن منٛز، مگر أسۍ کتہِ حض ٲسِکھ پنٕنۍ علماء رۄب زانان؟ فرمٲے، تِہُنٛد حلال ٲسِو نا تُہۍ حلال زانان، تِہُنٛد حرام کوٚرمُت ٲسِو نا تُہۍ تہِ حرام قرار دِوان؟ دوٚپُن، اہن حض، یے ٲسۍ کران۔ فرمووُکھ رسول اکرم صلی اللہ علیہ وسلم، لفظ تھٲیزیو یاد، فتلک عبادتہم۔ کیٛاہ فرمووُس؟ فتلک عبادتہم۔ اگر تۄہہِ تِمن علماء سوء تہٕ رہبار سوءن ہٕنٛز یہِ رہبری قبوٗل کٔروٕ، تِہُنٛد حرام کوٚرمُت چیٖز آو حرام، تِہُنٛد حلال کوٚرمُت چیٖز دیُتو حلال قرار، یہِ گٔے تِہنٛز عبادت۔ فرمو، فتلك عبادتهم، یِہوٚے گٔے تِہنٛز عبادت۔ ابن قیم رحمۃ اللہ علیہ فرماوان، یہِ چھُ پٲنٛژِم طاغوت، ییٚمہِ سٕنٛدِ اتباعس پٮ۪ٹھ دُنیہٕچ گمرٲہی تہٕ دُنیہٕکہِ فسادُک دار و مدار چھُ۔ رسول اکرم صلی اللہ علیہ وسلم، صحیح مسلمس منٛز حدیث، فرماوان چھِ، امرنی ربی ان اعلمکم ما جہلتم، میٲنۍ رۄبن دیُت مےٚ حُکم، بہٕ ہیٚچھناوٕ تُہۍ تی ییٚمہِ نِش تُہۍ بے خبر چھِو۔ اور از کیٛاہ ہیٚچھنوو مےٚ رۄبن؟ فرماوان، از کیٛاہ ہیٚچھنوو مےٚ رۄبن؟ شیخ عبد المحسن العباد کران امہِ سۭتۍ استدلال، دپان، اتٮ۪تھ چھُ فرماوان رسول اکرم صلی اللہ علیہ وسلم، از کیٛاہ ہیٚچھنوو مےٚ رۄبن؟ امیُک مطلب چھُ، راتھ اوترٕ ٲسۍ نہٕ سۄ کتھ زانان کینٛہہ۔ یہِ چھِ رد تِمن لوٗکن پٮ۪ٹھ یِم ونان چھِ، تِم ٲسۍ علمِ غٲب زانان۔ تِکیٛازِ رسول اللہ صلی اللہ علیہ وسلم فرمان صحیح مسلمس منٛز، وَإِنَّا مِمَّا عَلَّمَنِيَ الْيَوْمَ، یۄس کتھ مےٚ از پننہِ رۄبن ہیٚچھنٲو، تتھ منٛز ٲس، أَنِّي خَلَقْتُ عِبَادِي حُنَفَاءَ كُلَّهُمْ۔ رۄب فرمان، مےٚ کٔرۍ سٲری پنٕنۍ بندٕ حنیفیتس پٮ۪ٹھ، توحیدس پٮ۪ٹھ، فطرتس پٮ۪ٹھ پٲدٕ۔ یاد تھٲیِو، فَأَتَتْهُمُ الشَّيَاطِينُ، فَأَتَتْهُمُ الشَّيَاطِينُ، مےٚ کٔرۍ بندٕ فطرتس پٮ۪ٹھ پٲدٕ۔ پتہٕ آے یِمن برونٛٹھ کنہِ شیطان۔ فَاجْتَالَتْهُمْ عَنْ دِينِهِمْ، یِمو شیطانو ڈٲلۍ میٲنۍ بندٕ پننہِ دیٖنہٕ نِش۔ کِتھ کٔنۍ؟ حَرَّمَتْ عَلَيْهِمْ مَا أَحْلَلْتُ لَهُمْ، یہِ کینٛژھا مےٚ یِمن پٮ۪ٹھ حلال اوس کوٚرمُت، یِمو شیطانو دیُت یِمن پٮ۪ٹھ سُہ حرام قرار۔ وَأَمَرَتْهُمْ، بیٚیہِ دیُتُکھ یِمن پٮ۪ٹھ، یِمن دیُتُکھ حُکم، أَنْ يُشْرِكُوا بِي مَا لَمْ أُنَزِّلْ بِهِ سُلْطَانًا۔ وۄنۍ ہٮ۪کھ اللہ سبحانہ و تعالیٰ سۭتۍ ٹھہرٲوِن سُہ شریٖک، ییٚمہِ کہِ شریٖک آسنُک ثبوت، سُہ کوٚر نہٕ اللہ سبحانہ و تعالیٰ ہن، سُہ کوٚر نہٕ اللہ سبحانہ و تعالیٰ ہن نٲزِل کینٛہہ۔ امہِ شرکُک ثبوت، امہِ شرکُک حُکم، امہِ شرکٕچ دلیل، امہِ شرکٕچ برہان، امہِ شرکٕچ علمیت کٔر نہٕ اللہ تعالیٰ ہن عطا نٲزِل کِہیٖنۍ۔ گویا یِم ٲسۍ علماء سوء، یِم ٲسۍ احبار سوء، یِم ٲسۍ شیاطین الانس، یِم ٲسۍ شیاطین الجن، یِمو انسان حلال کٔرمٕتۍ چیٖز حرام قرار دیانٲوۍ، حرام کٔرمٕتۍ چیٖز حلال قرار دیانٲوۍ، توحید بدلہٕ شرک اختیار کرنٲوۍ۔ لہذا بنے یِم تہِ طاغوت، اور یِمو طاغوتو سۭتۍ بنیو دُنیاہُک اکھ بوٚڑ طبقہٕ گمراہ۔ اور تمہِ پتہٕ چھُ پرٛٮ۪تھ أکِس گرس منٛز اکھ طاغوت تمہِ ساتہٕ بنان، ییٚمہِ ساتہٕ سُہ طاغوت غٲر اسلٲمی تعلیٖمات، غٲر اسلٲمی تربیت پننٮ۪ن اولادن کٔر فراہم، تہِ طغیانٕکۍ شکار سپدان۔ تِکیازِ سورہ نازعاتس منٛز فرموو اللہ تعالیٰ ہن، فَأَمَّا مَن طَغَىٰ، فَأَمَّا مَن طَغَىٰ وَآثَرَ الْحَيَاةَ الدُّنْيَا فَإِنَّ الْجَحِيمَ هِيَ الْمَأْوَىٰ۔ یُس شخص تۄہہِ منٛز سرکشی کرِ، طغیٲنی کرِ، طاغوت سٕنٛز وتھ رٹہِ، اور طاغوت سٕنٛز وتھ رٹٕنۍ گٔے تتہِ، وَآثَرَ الْحَيَاةَ الدُّنْيَا، دُنیاوی زندگی ترجیح ٲخرتس پٮ۪ٹھ۔ گوٚو دُنیاہٕچ زندگی ٲخرتس پٮ۪ٹھ ترجیح دِنۍ، یہِ تہِ چھِ طغیٲنی ہٕنٛز وتھ اختیار کرٕنۍ۔ اللہ سبحانہ و تعالیٰ بنٲوِن اَسہِ ٲخرت وٲلۍ۔ یِتھ کٔنۍ حمدان القصورن فرموو، ما بال کلام السلف أنفع من كلامنا، تِمو فرموو، لأنهم كانوا يتكلمون لعز النفوس، عز الإسلام ورضا الرحمن ونجاة النفوس، ونحن نتكلم لعز النفس وطلب الدنيا ورضا الناس۔ ماشاء اللہ، رۄبِ کائنات کٔرِن یہِ سون پرُن، یہِ بوزُن، علماء دینن ہٕنٛز یہِ تبلیغ، یہِ محنت، جماعت اہل حدیثٕچ یہِ کاوش، ییٚتہِ کٮ۪ن منتظمن ہٕنٛز یہِ محنت، اور ساروی کھۄتہٕ برونٛٹھ تُہُنٛد یہِ اخلاص، کمہِ صبرٕ تحمل سۭتۍ چھِو تُہۍ صُبحٲے پٮ۪ٹھ ییٚتٮ۪تھ بِہِتھ۔ واللہ، سون چھُنہٕ ییٚتٮ۪تھ کمال بِہُن کینٛہہ، کمال چھُ بِہُن تُہُنٛد اَتٮ۪تھ۔ امہِ صبرٕ سۭتۍ، امہِ استقامت سۭتۍ، امہِ ہدوء سۭتۍ۔ اللہ سبحانہ و تعالیٰ سٕنٛز چھِ بٔڑ مِنت، بوٚڑ احسان۔ رۄبِ کائناتن کٔرِو امہِ خٲرٕ خٲطرٕ تُہۍ منتخب۔ کۭتیاہ آسن وٕنکیٚس لہو لعبن منٛز۔ أسۍ چھِ منٛگان رۄبِ کائناتس، رۄبا یتھ بیہنس دِ مٔزوٗرۍ، رۄبا یتھ بیہنس دِ مٔزوٗرۍ، یتھ حٲضری دِ مٔزوٗرۍ، یہِ تھکاوٹ کر قبوٗل۔ رۄبا یِم لمحات کر اسہِ ٲخرت خٲطرٕ قبوٗل، سون ٲخرت کر آباد، توحیدس واتناو فٲیدٕ، سنتس واتناو فٲیدٕ۔ رۄبا توحید کر سانٮ۪ن دِلن منٛز نٲضِل، سنتُک دِ توفیق، طاغوتی عبادتہِ نِش دِ نجات، طاغوتی نظام نِش دِ نجات، وقتہٕ کہِ ظُلمہٕ نِش دِ نجات، ظُلمہٕ ستمہٕ نِش دِ نجات۔ رۄبا، أسۍ چھِ قہر الرجالس منٛز پھسیمٕتۍ۔ رۄبا، ژٕے چھُکھ سانٮ۪ن حالن پٮ۪ٹھ رحم کرن وول۔ رۄبا، اَسہِ کڑ بندن ہٕنٛز غلٲمی منٛز نٮ۪بر، اَسہِ دِ پننہِ غلٲمی منٛز۔ رۄبا، دُنیہٕچو سختیو، دُنیہٕچو ظُلماتو، دُنیہٕچو ضیٖقو منٛز کڑ اَسہِ نٮ۪بر۔ اَسہِ اَن اسلام کِس عدلس منٛز، اسلام کِس نوٗرس منٛز، اسلام کِس بہارس منٛز۔ رۄبا، عدل و انصافس کر امیدوار، حقس کر امیدوار۔ رۄبا، سٲنۍ مُسلمان بٲے شامس منٛز، فلسطینس منٛز، افغانستانس منٛز، عراقس منٛز، ییٚتہِ دُنیہکٮ۪ن مُختٔلِف کوٗنن منٛز، برمہس منٛز بربریت ظُلمٕکۍ شِکار۔ بربریت لفظ ونہٕ نہٕ بہٕ کینٛہہ، کیازِ یہِ چھِ دُشمن ہٕنٛز اصلیت۔ ظُلمٕکۍ شِکار، ستمٕکۍ شِکار۔ رۄبِ کریم، مُسلمانن دِ ظُلمہٕ ستمہٕ نِش نجات۔ رۄبا، ظُلمہٕ ستمہٕ نِش دِ نجات۔ رۄبا، ظُلمہٕ ستمہٕ نِش دِ نجات۔ رۄبا، ظُلمہٕ ستمہٕ نِش دِ نجات۔ واریاہ احباب یِمو وتہِ ییٚتہِ ٹیلی فونن پٮ۪ٹھ سوالِ دُعا کوٚر، أسۍ چھِ اللہ سبحانہ و تعالیٰ تِمن خٲطرٕ اسماء حسنیٰ، صفات علیٰ کہِ وسیلہٕ سۭتۍ منٛگان۔ رۄبِ کریم، پرٛٮ۪تھ أکِس فردس یہِ تٔمِس حاجت آسہِ، سُہ کرُس روا، یۄس ضروٗرت آسٮ۪س، سُہ کرُس پوٗرٕ، یہِ تمنا تہٕ آرزوٗ آسٮ۪س، رۄبِ کریم، سۄ کرُس پوٗرٕ۔ سانہِ ماجہِ بیٚنہِ ہسپتالس منٛز، برٛونٛٹھ کنس، گرن منٛز یا ییٚتہِ تہِ واریاہ بِہِتھ، یِم مُختٔلِف عوٲرضن منٛز، مُختٔلِف لوٲحقن منٛز، مُختٔلِف اعراضن منٛز، مُختٔلِف امراضن ہٕنٛدۍ شِکار۔ اے رۄبِ کریم، اے عرشہِ والہِ آگہٕ، ژٕے چھُکھ پریشٲنی دوٗر کرن وول، ژٕے چھُکھ غم کاسن وول۔ سانٮ۪ن یِمن ماجن، بیٚنٮ۪ن، کورٮ۪ن، ہمشیرن، عزیزن، نوجوانن، رۄبا، یُس بٮ۪مار چھُ تٔمِس دِ شفا، یُس بٮ۪مار چھُ تٔمِس دِ شفا۔ ہسپتالن منٛز بٮ۪مار تِمن دِ شفا، گرن منٛز بٮ۪مار تِمن دِ شفا، یِم ییٚتٮ۪تھ بٮ۪مار تِمن دِ شفا۔ رۄبا، لا علاج بٮ۪مارٮ۪ن دِ شفا۔ رۄبا، یِم بے اولاد تِمن کر اولاد عطا، یِم بے روزگار تِمن کر روزگار۔ نوجوان فرسٹریشنٕکۍ شکار گژھان، ڈپریشنٕکۍ شکار گژھان، روزگار نہٕ دٔستیاب۔ اے عرشہِ والہِ آگہٕ، ژےٚ فرمووُتھ، "ولو ان اہل القری آمنوا واتقوا لفتحنا علیہم برکات من السماء۔" رۄبا، تقویٰ والٮ۪ن، ایمان والٮ۪ن، یِمن نوجوانن پٮ۪ٹھ کھول آسمانٕکۍ دروازٕ، رزقٕکۍ دروازٕ، برکتن ہٕنٛدۍ دروازٕ، فضلٕکۍ دروازٕ، احسانٕکۍ دروازٕ، کرمٕکۍ دروازٕ، ہدایتٕکۍ دروازٕ، عفوٕکۍ دروازٕ، درگُزرٕکۍ دروازٕ۔ رۄبا، سانٮ۪ن لغزشن کر درگُزر، سانٮ۪ن گۄناہن کر مغفرت، سانٮ۪ن عٲبن کر پردٕ۔ رۄبا، یتھ جمع غفیرس کر مغفرت، یِم ییٚتٮ۪تھ حٲضری دِوان یِمن کر مغفرت، یِہُنٛد ییٚتٮ۪تھ جمع گژھُن کر قبوٗل، یِمو ییٚتہِ خرٕچ کوٚر تِمن کر قبوٗل، یِمو ییٚتٮ۪تھ بوٗز تِمن دِ عمل کرنُک توفیٖق۔ ییٚتہِ کانٛہہ سہو نسیان بوزنس منٛز یا بولنس منٛز کانٛہہ غلطی گٔے، رۄبا، تتھ کر درگُزر۔ رۄبا، سٲنۍ جماعت کرُن مُتحد، عالم اسلام کرُن مُتحد۔ رۄبا، یُس اختلاف سانٮ۪ن صفن منٛز چھُ، سٲنِس جماعتس منٛز چھُ، امت اسلامیس منٛز چھُ، اے رۄبِ کریم، پننہِ فضل و کرمہٕ سۭتۍ کر سُہ اختلاف دوٗر۔ سٲنۍ جماعت کرُن مُتحد، عالم اسلام کرُن مُتحد، عالم اسلام کرُن مُتفق۔ رۄبا، اسہِ کر أکِس قیادتس پٮ۪ٹھ جمع، أکِس امامس پٮ۪ٹھ جمع، أکِس توحیٖدس پٮ۪ٹھ جمع، رسول رحمت صلی اللہ علیہ وسلم سنتن پٮ۪ٹھ جمع۔ رۄبا، عالم اسلامس کر پنٕنۍ یٲری، مُسلمانن کر پنٕنۍ یٲری، لۄکٹٮ۪ن کر یٲری، بڑٮ۪ن کر یٲری، حٲکمن تہٕ محکوٗمن دِ ہدایت، سارنٕے دِ ہدایت۔ رۄبا، سانٮ۪ن مٔزوٗرن، سانٮ۪ن زمیٖندارن، سانٮ۪ن تٲجرن، کاروبٲری حلقن، مُلٲزمن، لۄکٹٮ۪ن بڑٮ۪ن، رۄبا، سارنٕے کر پنٕنۍ نوٲزش۔